نہ چھِ شیٖن پٮ۪وان، نہ چھِ روٗد پٮ۪وان، وٕنہِ تہِ چھِ پٮ۪وان نیٚبرِم کٲم کَرٕنۍ۔ مَٹر تہٕ ٹماٹر ژٲرۍ یَپٲرۍ کِنۍ، وۄنۍ شیرٕ بہٕ یِم رٔنِتھ۔ بسم اللہ کٔرِتھ تھوٚو مےٚ کرٛیلِس پٮ۪ٹھ بالٹیٖن، ییٚمہِ منٛز کھالو گۄڈٕ ترٛیش بالٹیٖن اَکھ، کھٮ۪مو بَتہٕ۔ کرٛیلٮ۪ن چھُ تھوڑا آب صاف، مگر آب چھُ واریاہ زیادٕ کَم گوٚمُت، روٗد شیٖن چھُنہٕ پٮ۪وٲنی کینٛہہ۔ ٹماٹر ترٛٲے مےٚ یَپٲرۍ کِنۍ گرٛینڈرَس منٛز نِکۍ نِکۍ پیٖس کٔرِتھ۔ گۄڈٕ تُلہٕ بہٕ یِم مَٹر تہٕ ٹماٹر چھٔلِتھ۔ یِم چھِ بازرٕکۍ مَٹر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک، پرٛٮ۪تھ کٲنٛسہِ تھٲیِن اللہ تعالیٰ صحت و سلامت۔ مٔمی دوٚپ، آز رَنہٕ بہٕ یَپٲرۍ کِنۍ ہوٚچھ پالک تہٕ بیٚیہِ ہوٚکھ وۄستہٕ ہاکھ چھِ یہِ۔ یہِ چھُ تھوٚمُت ہۄکھنٲیِتھ یَتھ دَجہِ منٛز، اَتھ چھِ وۄزٕلۍ مَرژٕوانٛگَن ترٛٲومٕتۍ منٛز۔ وۄزٕلۍ مَرژٕوانٛگَن گژھن منٛز ضروٗری تھاوٕنۍ، اَمہِ سۭتۍ چھُنہٕ کیوٚم وۄتھان کینٛہہ، کیوٚم چھُ اَمہِ سۭتۍ پَتھ ہَٹان۔ دوٚپُن، مےٚ خٲطرٕ رٔنِو وۄستہٕ ہاکھ تہٕ بیٚیہِ پالک، پانَس خٲطرٕ کیٛاہ آسہِ تۄہہِ رَنُن، سُہ لَگہِ برٛونٛہہ کُن پَتہ، پانَس خٲطرٕ کیٛاہ رَنو أسۍ۔ فی الحال چھِ وَنان ٹماٹر تہٕ مَٹر رَنو پانَس خٲطرٕ تہٕ مٔمی خٲطرٕ رَنو وۄستہٕ ہاکھ تہٕ پالک۔ أمِس چھُ وۄستہٕ ہاکھ تہٕ پالک تھوڑا پَسنٛد۔ ہوٚکھ سیُن دوٚپُن، آز رَنو، أسۍ چھِنہٕ ہوٚکھ سیُن کھٮ۪وان کِہیٖنۍ تہٕ مٔمی خٲطرٕ رَنو۔ یہِ ترٛاوو یَپٲرۍ کِنۍ ژٲرِتھ اَصٕل پٲٹھۍ تُلۍ تُلۍ، تھاوو یَتھ باٹہِ منٛز، پَتہٕ ترٛاوو گرم آب اَتھ، دِمو سِوُن پھُکُر۔ یَتھ پالکہِ تہٕ وۄستہٕ ہاکَس دیُت مےٚ سِوُن پھُکُر، ترٛوو مےٚ گرم آبَس منٛز، کھٲجمَس گرٛٮ۪کھ اَکھ، شورمَس سُہ آب پھِرِتھ، ترٛوومَس ٹھنٛڈٕ آب، تُجِم تَمہِ منٛز چیٖرِتھ تہٕ ترٛووُم تٔلنِس پٮ۪ٹھ۔ اَتھ ترٛوو مےٚ تٔلنِس پٮ۪ٹھ سورُے مصالہٕ۔ وۄنۍ لٔج یہِ تیار گژھنہِ، اَتھ لَگَن بیٚیہِ 8-10 مِنٹ، گژھِ یہِ اَصٕل پٲٹھۍ تیار۔ تَمہِ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ پالک تہٕ وۄستہٕ ہاکھ کوٗتاہ اَصٕل آسہِ گوٚمُت۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ چھُنہٕ شیٖن روٗد تہِ کِہیٖنۍ، نَتہٕ چھِ شیٖنَس روٗدَس منٛز چھِ لَگان یِمَن ہوٚکھ سِنٮ۪ن تھوڑا بہت توتہِ مَزٕ۔ آز چھُ یوٗتاہ تاپھ چھُ نیٚبٕرۍ کِنۍ، سُہ تہِ ہاومو تۄہہِ بہٕ تاپھ کوٗتاہ چھُ۔ زَن چھُ مارٕچ اپریلُک تاپھ، یِتھ پٲٹھۍ شیٖن چھُ مۄکلان، مارٕچ اپریلَس منٛز چھُ شیٖن آسان مۄکلاوُن، پَتہٕ چھُ آسان تیُتھُے تاپھ، تیُتھُے چھُ آز۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، تاپھ کوٗتاہ چھُ آز، ژھاے چھِ لَگان آز اَتھ، یُتھ چھُ تاپھ۔ مٔمی چھِ یَپٲرۍ کِنۍ مَٹر ژاران، یہِ مۄکلایہِ مَٹر ژٲرِتھ، ٹماٹر اَکھ زٕ تہِ چھِ ییٚتی، بیٚیہِ چھِ زٕ ترٛےٚ أنٛدرٕ کِنۍ، یِم کَڑو گرٛینڈرَس تہٕ شیرو یِم مَٹر تہٕ ٹماٹر رٔنِتھ۔ مَٹر تہٕ ٹماٹر چھِ واریاہ اَصٕل گژھان، یِم چھِنہٕ پنٛنہِ وارِ ہِنٛدۍ آسان کینٛہہ، یِم چھِ نیٚبرِم مَٹر تہٕ یِمَن چھِ پٮ۪وان سِٹیٖم دِنۍ۔ مارٕچ اپریلَس منٛز ییٚلہِ سونٛتہٕ بٲرِش تہِ چھِ مۄکلان، شیٖن تہِ چھُ مۄکلان، تیُتھُے تاپھ چھُ آز، یُتھ تاپھ تَمہِ دۄہ چھُ آسان۔ اللہ تعالیٰ ترٛایہِ ہے وۄنۍ شیٖن روٗد، کیٛازِ شیٖن روٗدٕچ ٲس ضروٗرت، آب تہِ گوٚو وۄنۍ کرٛیلٮ۪ن کَم۔ وۄنۍ ژٲرۍ مٔمی یَپٲرۍ کِنۍ مَٹر، یِم ژانہٕ بہٕ اَندَر، گۄڈٕ شیرٕ بہٕ یِم رٔنِتھ تہٕ بیٚنہِ چھِ یَپٲرۍ کِنۍ یَتھ جنٛگلَس تٔژھ اَنان تہٕ مےٚ دیُت پاتھَن واتھَن پھَش، ییٖتِس ٹایمَس اَنہِ یہِ تٔژھ اَتھ تہٕ ییٖتِس ٹایمَس شیرٕ بہٕ سیُن ویُن رٔنِتھ، تَمہِ پَتہٕ چھُ مےٚ کرٛیلہِ منٛز ترٛیشہِ بالٹیٖن تہِ کھالُن۔ وۄنۍ اَژٕ بہٕ اَندَر، بیٚنہِ اَنہِ ییٖتِس ٹایمَس تٔژھ تہٕ بہٕ شیرٕ ییٖتِس کالَس یہِ سیُن رٔنِتھ۔ وۄنۍ چھَلہٕ بہٕ گۄڈٕ یہِ مَٹر اَصٕل پٲٹھۍ تُرنہِ آبہٕ سۭتۍ، ترٛاوٕ بہٕ پرٛیشَر کُکرَس منٛز یِم، یِمَن دِمہٕ بہٕ سِٹیٖم زٕ، ترٛاوَکھ نوٗن تہٕ لیٚدٕر منٛز، کیٛازِ یِمَن گژھِ سِٹیٖم ضروٗری آسٕنۍ۔ یِم چھِ آسان نیٚبرِم مَٹر، یِم چھِ تھوڑا دٔرۍ آسان، یِمَن گژھِ سِٹیٖم لَگٕنۍ تہٕ تَمہِ پَتہٕ گژھن ٹماٹر منٛز ترٛاوٕنۍ۔ کِتھ پٲٹھۍ کیٛاہ رٔنِو پَتہٕ، سُہ چھُ تۄہہِ پَنٕنۍ مرضی پَتہٕ۔ وۄنۍ تُلۍ مےٚ یہِ مَٹر اَصٕل پٲٹھۍ چھٔلِتھ، ترٛٲے مےٚ یِم پرٛیشَر کُکرَس منٛز۔ وۄنۍ ترٛاوَکھ کَمٕے آب، گِلاس ڈۄڈ گِلاس ترٛاوو، ٹماٹر کَڑو گرٛینڈرَس۔ کیٛازِ یِم تہِ چھِ نیٚبرِم ٹماٹر، یِمَن چھِنہٕ خاص کر گَس لَگان اَصٕل کینٛہہ، یِم چھِ پَتہٕ سرٛیٖنٛٹی روزان، اِسلیے گژھن یِم گرٛینڈرَس کَڑٕنۍ، تَمہِ سۭتۍ چھُ واریاہ اَصٕل مَزٕ گژھان یِمَن۔ وۄنۍ تُلہٕ بہٕ یِم پھٔلۍ یِم منٛز وارٕ، ترٛاوو پرٛیشرَس منٛز۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز آب، گِلاس ڈۄڈ گِلاس ترٛوو مےٚ اَتھ منٛز۔ أتھۍ منٛز ترٛاوَس نوٗن تہٕ لیٚدٕر۔ زیادٕ ترٛاوَس نہٕ، کٔمی کٔمی ترٛاوَس، بیٚیہِ دِمَس سِٹیٖم اَکھ زٕ۔ وۄنۍ ترٛوو مےٚ اَتھ لیٚدرِ چمچہٕ اَکھ۔ بیٚیہِ ترٛاوَس نُنہٕ چمچہٕ ڈۄڈ چمچہٕ۔ نوٗنہٕ سۭتۍ چھِ یہِ ؤلی اَصٕل سَنان، سافٹ بَنان پَتہٕ نوٗنہٕ سۭتۍ۔ بیٚیہِ چھِ پَتہٕ سِٹیٖم اَکھ زٕ، مطلب وِسلہٕ اَکھ زٕ تہِ چھِس کَمٕے پَتہٕ لَگان۔ یِم چھِ تھوڑا دٔری مَٹر، أڑۍ دٔرۍ تہٕ أڑۍ چھِ نرم۔ بیٚیہِ ترٛٲے مےٚ اَتھ رُہَن پھٔلۍ زٕ منٛز، دِمو سِٹیٖم زٕ۔ ییٖتِس ٹایمَس لَگَن پرٛیشرَس منٛز مَٹرَن وِسلہٕ اَکھ زٕ، تیٖتِس ٹایمَس تُلہٕ بہٕ یِم گرم آبَس منٛز یِم ٹماٹر چھٔلِتھ۔ پَتہٕ کَڑوکھ لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ ترٛاووکھ گرٛینڈرَس منٛز۔ یِم چھِ اَصٕل اَصٕل وۄزٕلۍ، کانٛہہ اَکھ چھُ اَتھ منٛز تھوڑا نیوٗل، تَتھ ژَٹو سُہ نیوٗل ہَنا سورُے۔ أتی یی ٹماٹرَس منٛز اَصٕل پٲٹھۍ یہِ گرٛینٛڈ کَڑنہٕ، نَتہٕ چھُنہٕ یِوان نیوٗل ٹماٹر کَڑنہٕ کِہیٖنۍ نہٕ۔ یوٗت یوٗت گژھِ ٹماٹر وۄزُل آسُن، بیٚیہِ گژھِ اَتھ، مطلب، پَپیومُت گژھِ آسُن۔ اَصٕل پٲٹھۍ تُلُکھ یِم چھٔلِتھ۔ ٹماٹر گژھِ گۄڈٕ چھَلُن، یہِ چھَنہٕ پَتہٕ یِوان نِکرٲیِتھ چھَلنہٕ کینٛہہ، یہِ گژھِ گۄڈٕنیتھٕے چھَلُن۔ ٹماٹر تہٕ مٹر کَس چھُو پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ کیُتھ چھُو باسان، تہِ تہِ گژھِ وَنُن۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایِک تہِ کَرُن، شِیَر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، کمنٹَس منٛز ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو ضروٗر وَنان۔ وۄنۍ نِکرٲے مےٚ ٹماٹر، اَتھ تُل مےٚ أنٛدۍ أنٛدۍ تھوڑا دٮ۪ل۔ ییٚتٮ۪تھ یہِ کُلِس منٛز چھِ ٹماٹر آسان، سُہ چھُ آسان اَتھ کَٹ کَرُن، سُہ چھُنہٕ یِتھَے پٲٹھۍ آسان ترٛاوُن کینٛہہ۔ وۄنۍ ترٛٲے مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ یَتھ گرٛینٛڈرَس منٛز، پَتہٕ گژھن یِم اَصٕل۔ أڑۍ چھِ اَنان ٹماٹر جوٗس کٔڑِتھ، مےٚ اوٚن نہٕ یورٕ ٹماٹر جوٗس کٔڑِتھ کِہیٖنۍ، کیٛازِکہِ اَسہِ گٔے سٲری ٹماٹر کُلۍ برونٛٹھٕے خراب روٗدٕ سۭتۍ۔ تَمہِ موٗجوٗب، نَتہٕ ٲسٕس بہٕ تہِ اَنان جوٗس کٔڑِتھ، یہِ اوس اوٚنُے نہٕ مےٚ کٔڑِتھ۔ وۄنۍ شُکُر خۄدایَس کُن، وۄنۍ چھِ یِم ٹماٹر تہِ آسان، بازرٕکۍ ٹماٹر چھِ آسان، آز چھِ یِم تہِ لَگان ضوٚرَتھ، گرٛینٛڈرَس منٛز ترٛٲو، یہِ چھُ باسان زَن جوٗس، بیٚیہِ چھُ یِمَن واریاہ اَصٕل ٹیسٹ گژھان پَتہٕ۔ وۄنۍ ترٛاوَکھ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ یَتھ منٛز۔ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ ٹماٹر تہٕ مَٹر کۭتیٛاہ اَصٕل آسَن گٔمٕتۍ۔ بیٚیہِ چھِ وَنٛدَس منٛز چھِ پٮ۪وان سِنٮ۪ن خٲطرٕ زیادٕ پَہنَس اَرٕ سَر کَرٕنۍ، کیٛازِکہِ پنٛنہِ وارِ منٛز چھِنہٕ آسان سیُن کِہیٖنۍ نہٕ۔ ییٚلہِ پنٛنہِ وارِ منٛز سیُن چھِ آسان، ٹماٹر، مُجہِ، گۄگجہِ، ٲلوٕ، ہاکھ، پھوٗل گوبی، بنٛد گوبی، ہر کانٛہہ چیٖز چھِ آسان، تیٚلہِ چھِنہٕ آسان ٹٮ۪نشَن کِہیٖنۍ۔ وَنٛدَس منٛز چھِ تھوڑا بہت مُشکِلے گژھان سبزی ہُنٛد۔ وۄنۍ کٔڑۍ مےٚ ٹماٹر تہٕ گرٛینٛڈرَس، تھٲے مےٚ سایڈَس کُن۔ تہٕ یَپٲرۍ کِنۍ لٲج مےٚ یہِ لیٚج یَتھ پٮ۪ٹھ، اَتھ منٛز ترٛاوٕ بہٕ تِلہٕ کرٛٮ۪نٛڈ اَکھ زٕ، شیرو گۄڈٕ ٹماٹر فرٛاے کٔرِتھ۔ تَمہِ پَتہٕ چھِ پَتہٕ مَٹر تہِ فرٛاے کَرٕنۍ، پَتہٕ ترٛاوو تِم مَٹر أتھۍ منٛز ٹماٹرَن منٛز فرٛاے کٔرِتھ، کیٛازِ ییٖتِس ٹایمَس چھِ تِمَن مےٚ سِٹیٖم اَکھ زٕ دِژمَژ۔ تیٖل چھُو تۄہہِ پَنٕنۍ مرضی، اوٚڑ تیٖل ترٛوو مےٚ یَتھ منٛز تہٕ اوٚڑ ترٛاوو پَتہٕ مَٹرَن منٛز۔ یہِ ترٛوو مےٚ فی الحال ٹماٹرَن خٲطرٕ تیٖل۔ ماشاء اللہ، وۄنۍ وٕچھِو تُہۍ یَپٲرۍ کِنۍ ٹماٹر چھِ گرٛینٛڈر سۭتۍ گٔمٕتۍ، یِم کۭتیٛاہ اَصٕل چھِ گٔمٕتۍ، مۄٹیمٕتۍ چھِ، بیٚیہِ چھِ یِم واریاہ زٔہِلۍ گٔمٕتۍ۔ یِتھ پٲٹھۍ چھِ ٹماٹرَن واریاہ زیادٕ مَزٕ لَگان گرٛینٛڈ کٔرِتھ، کیٛازِ اَمہِ منٛز چھِنہٕ پَتہٕ واپَس کِہیٖنۍ نیران۔ یَپٲرۍ کِنۍ چھِ مَٹر تہِ اَصٕل سٔنۍمٕتۍ، اَتھ منٛز ٲسۍ أڑۍ مَٹر دٔرۍ پانَس، أڑۍ ٲسۍ تھوڑا لٲتۍ، یِم چھِ اَصٕل سٔنۍمٕتۍ وۄنۍ۔ نوٗن تہِ چھُ یِمَن منٛز گوٚمُت۔ پَتہٕ دِمہوکھ گرٛٮ۪کھ اَکھ زٕ تہٕ زیادٕ نہٕ کینٛہہ تہٕ کَمی دِمہوکھ، پَتہٕ وٕچھِو تُہۍ یہِ کوٗتاہ مَزٕ گژھِ اَتھ۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ تیٖل تہِ گرم، اَتھ منٛز ترٛوو مےٚ پرٛان بوٚگ کھنٛڈ، یوٚتام یہِ پرٛان تھوڑا وۄزُل گژھِ، تیٖل تہِ گژھِ اَصٕل گرم۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز یہِ ٹماٹر۔ بسم اللہ کٔرِتھ ترٛٲے مےٚ اَتھ منٛز یِم ٹماٹر تہِ۔ أتھی ٹماٹرن منٛز چھِ أسۍ ترٛاوان سورُے کینٛہہ مصالہٕ، مطلب یُس تہِ مصالہٕ اَسہِ ایویلیبٕل آسہِ گَرِ، سُہ مصالہٕ چھُ سورُے اَتھ منٛز ایڈ کَرُن۔ تَمہِ پَتہٕ دِمو مَٹرَن تہِ تٔلیُن تہٕ ترٛاووکھ پَتہٕ أتھۍ منٛز۔ سُہ لَگیو تۄہہِ پَتہٕ لاسٹَس پٮ۪ٹھ پَتہ یِمَن کیٛاہ کَرٕ بہٕ۔ أتھۍ منٛز ترٛوو مےٚ وۄنۍ نُنہٕ چمچہٕ اَکھ ڈۄڈ، زیادٕ نوٗن ترٛاوو نہٕ کینٛہہ، کیٛازِ مےٚ چھُ مَٹرَن منٛز تہِ نوٗن ترٛوومُت۔ بیٚیہِ ترٛاوٕ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ، مرژٕوانٛگَن چمچہٕ اَکھ زٕ ترٛاوٕ، بیٚیہِ ترٛاوٕ نہٕ بہٕ اَتھ منٛز زیادٕ مصالہٕ کینٛہہ، اَتھ منٛز کَرٕ بہٕ بٲدیان پوڈَر ییٚتِس یوٗز، کیٛازِ زیادٕ مصالہٕ چھِنہٕ أسۍ کھٮ۪وان کینٛہہ۔ بیٚیہِ یُس خۄشٕک سیُن آسہِ، تَتھ منٛز گژھِ نہٕ زیادٕ مصالہٕ کَرُن یوٗز کینٛہہ۔ یَتھ منٛز ترٛوو مےٚ بٲدیان پوڈَر چمچہٕ اَکھ وۄنۍ، زیادٕ نہٕ کینٛہہ۔ وۄنۍ چھِ یِم فرٛاے کَرٕنۍ، کم سے کم أڑِس گھنٹَس کَرٕ بہٕ یِم فرٛاے۔ وۄنۍ چھِ یِم اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ، تھاوٕ بہٕ یِمَن ڈَکَن پٮ۪ٹھ أڑِس گھنٹَس کھنٛڈ، ییٖتِس کالَس یِم تھوڑا مۄٹَن، بیٚیہِ گژھن یِم فرٛاے تہِ اَصٕل۔ پَتہٕ چھِ مَٹر تٔلِتھ ترٛاوٕنۍ اَتھ منٛز۔ ییٖتِس ٹایمَس ٹماٹر اَصٕل فرٛاے گژھن، تیٖتِس ٹایمَس اَنہٕ بہٕ کرٛیلہِ پٮ۪ٹھ ترٛیش بالٹیٖن۔ کرٛیلٮ۪ن چھُ واریاہ آب کَم گوٚمُت، کیٛازِ روٗد چھُنہٕ پٮ۪وان، شیٖن چھُنہٕ پٮ۪وان۔ کرٛیلٮ۪ن چھُ واریاہ کَم آب۔ آب بالٹیٖن اَکھ اَنہٕ بہٕ گۄڈٕ فی الحال کرٛیلہِ منٛز۔ آز چھِ گرم ترٛیش سٲری چٮ۪وان تہٕ تھوڑا بہت گژھِ آسٕنۍ ٹھنٛڈ ترٛیش، ٹھنٛڈ ترٛیش تہِ گژھِ ایویلیبٕل آسٕنۍ۔ پَتہٕ یُس گرم چیٚیہِ سُہ چیٚیہِ گرم، یُس ٹھنٛڈ چیٚیہِ سُہ چیٚیہِ ٹھنٛڈَے۔ فی الحال اَنہٕ بہٕ گۄڈٕ ترٛیش بالٹیٖن تہٕ تَمہِ پَتہٕ چھِ ترٛاوٕنۍ اَتھ منٛز مَٹر تہِ تٔلِتھ تہٕ بیٚیہِ چھُ بَتہٕ تہِ کھیوٚن۔ بسم اللہ کٔرِتھ تھوٚو مےٚ یَتھ کرٛیلِس پٮ۪ٹھ بالٹیٖن۔ کَمی آب چھِ کرٛیلٮ۪ن، ٹٮ۪نٛکی تہِ چھَنہٕ آب کھَسان کِہیٖنۍ، کیٛازِ یُس ییٚمِس پایِپ چھِ، یہِ چھِ واریاہ زیادٕ ہیوٚر، آب چھُ بۄن، زیادٕ آب چھُنہٕ کینٛہہ۔ اَتھ چھِ آبَس پانٛژھ کِنہٕ شےٚ بالٹیٖن چھِ اَتھ منٛز، زیادٕ نہٕ کینٛہہ۔ اللہ تعالیٰ ہَس کُن کٔرِو دُعا، روٗد شیٖن گژھِ پیوٚن، کیٛازِ آبٕچ گٔے واریاہ زیادٕ دِقت۔ اَڑٮ۪ن جایَن چھِ آبہٕ گاڑِ واتان، اَڑٮ۪ن جایَن چھِ نَلہِ ہُنٛد آب۔ اَسہِ چھُنہٕ مگر نَلہِ ہُنٛد آب کِہیٖنۍ تہٕ أسۍ ٲسۍ وَنان أسۍ اَنو نَلہِ ہُنٛد پویِنٛٹ تہٕ أتۍ لَگہِ۔ وۄنۍ کھول مےٚ اَکھ تولہٕ اَمہِ منٛز، وۄنۍ کھالو بیٚیہِ اَکھ تہِ۔ یِتھَے پٲٹھۍ بَرو آب بالٹیٖن بُک، بسم اللہ کٔرِتھ۔ صاف آب چھُس۔ تہٕ وۄنۍ تُلو یہِ بالٹیٖن، ژانو اَندَر۔ بوٚر مےٚ آب بالٹیٖن فُل۔